رس رس تھوٚد پہن دوٗد مانو۔ رٹ تِہُنٛد یہِ دود۔ مےٚ چھُم آن صٲب دوٗد مانو اَمی آوازِ۔ رٹ تُہُنٛد یہِ دود۔ دار سلسلایہِ حسب و نسب۔ دار سلسلایہِ حسب و نسب۔ اَکہِ آوازِ تا آدمو، تا آدمو۔ لیکھان در سلسلایہِ حسب و نسب۔ تا آدم ونو، تا آدم۔ در سلسلہ حسب و نسب تا حضرت آدم علی نبینا علیہ السلام۔ تُہنٛدی اجداد مکرمو، مکرمو۔ تُہنٛدی اجداد ہُہ گژھِ کم، اُستاد آسان پننٮ۪ن۔ خداوندِ کریم کٔرِن سون کم پہن، کم پہن پننِس بارگاہس منٛز قبوٗل۔ اُستاد گُزرے أسۍ کوٚر عالمس منٛز نیک اخلاق، نیک کردار۔ مِثل اوس نہٕ کانٛہہ مےٚ عالمس منٛز سمکھان۔ تِم گٔے رحمتِ حق۔ خداوندِ کریم کٔرِن تِمن ببرکتِ فاطمۃ الزہرا سلام اللہ علیہا۔ تِہنٛز قبر کٔرِن نورانی۔ تِہنٛز روح کٔرِن مسرور۔ تِہنٛدِس روحس کرو ہدیہ جناب ابو الفضل العباس علیہ السلام۔ اکھ مرتبہ صلوات۔ صاحب کلام، یُس مےٚ موضوع کلام چھُ تۄہہِ برونٛہہ کنہِ پیش کوٚرمُت۔ مشہوٗر معروٗف، یُس زن کٲشِر مرثی ہُنٛد یہِ اکھ سرمایہِ چھُ، اکھ عظیٖم سرمایہِ۔ اتھ منٛز یُس زن مےٚ آز منتخب کوٚر تُہنٛدِس خدمتس منٛز پیش کوٚر۔ یِم مضموٗن چھِ مشہوٗر و معروٗف، استاد ذاکرین چھِ بہتر زانان مضموٗنِ سیادت۔ لفظ سیادتس پٮ۪ٹھ چھُ صاحب کلام حضرت خواجہ عبداللہ علیہ الرحمہ، تِمو یہِ کلام تحریر کوٚرمُت۔ یہِ لفظ سیادت، یہِ چھُ عربی لفظ، یہِ چھُ درٛامُت اَمیُک بُنیٲدی لفظ، موٗل کتہِ پٮ۪ٹھ چھُ اَمیُک؟ سُہ لفظ چھُ یِوان سید۔ چھُ وَنان کس، یہِ حض چھُ سید۔ سید معنی سردار۔ ییٚلہِ کٲنٛسہِ وَنو چھُ سید، معنی گوٚو یہِ چھُ سردار۔ وۄنۍ ییٚمِس سردٲری حٲصِل آسہِ، یُس زَن وۄنۍ سردار آسہِ، تٔمِس چھُ وَنان أمِس ہسا چھِ سیادت، یعنی أمِس چھِ سردٲری حٲصِل۔ اللهم صل على محمد وآل محمد۔ صاحب کلامن مضموٗنِ سیادت کِس حمد کِس شعرِ منٛز، یُس زَن حمدٕچ شعر چھِ اَتھ گۄڈٕنِکسٕے برخاستس منٛز بیان کوٚرمُت، یا سید السادات۔ گوٚو، اگرے کانٛہہ سردار چھُ، سُہ چھُ پانے حضرت اللہ جل جلالہ، ییٚمہِ بخش سردٲری سٲنِس پیغمبرس حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ ییٚمہِ صاحب کلامن بیان کٔرِتھ مضموٗن سیادت، اتٮ۪ن ووٚنُن حمد کِس برخاستس منٛز، یا سید السادات، اے سردارن ہٕنٛدِ سردار، ذو الاحسانات، گوٚو احسان کرن وول چھُ خالق اکبر۔ تٔمی کوٚر اَسہِ پٮ۪ٹھ احسان تہٕ لطف و کرم، سوزُن اَسہِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم تہٕ أہنٛدٮ۪ن اُمتٮ۪ن سۭتۍ کٔرِن اَسہِ تہِ انشاءاللہ مشہوٗر۔ صاحب کلام کران بیان، چون سند نجات بہ مہر خاتم المرسلین صلی اللہ علیہ وآلہ وسلم۔ دپان مےٚ ہسا چھِ نجاتٕچ سرٹیفکیٹ، نجاتٕچ سرٹیفکیٹ، انشاءاللہ آسہِ سارنٕے نجاتٕچ سرٹیفکیٹ۔ یتھ نجاتٕچ سرٹیفکیٹ پٮ۪ٹھ مۄہر تہِ چھِ، سۄ مۄہر کٕہٕنٛز چھِ؟ مۄہرِ خاتم المرسلین، مۄہرِ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد۔ یۄس پانس نجاتٕچ سند، نجاتٕچ سرٹیفکیٹ عطا کٔرِتھ پانے محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، تہٕ سُہ کتھ درجس پٮ۪ٹھ آسہِ فٲیِز؟ سۄ کِتھ کٔنۍ میلہِ مےٚ سۄ سرٹیفکیٹ؟ چھُم انصب، سۄ چھِنہٕ یِتھَے میلان۔ 10th پاس وٲلِس نِش نہٕ 10th پاس سرٹیفکیٹ یِتھَے۔ اَتھ خٲطرٕ پیوٚو أمِس باضٲبطہٕ گۄڈٕ ؤریَس کھنٛڈَس محنتا۔ تَمہِ پتہٕ امتحان کٮ۪ن مراحلن منٛز کامیٲبی حٲصِل کرٕنۍ۔ یُس امتحان کٮ۪ن مراحلن منٛز کامیاب گوٚو، گویا تٔمۍ کٔر حٲصِل سرٹیفکیٹ۔ تہٕ تَوَے وَنان صاحبِ کلام، مےٚ نہ سا میلہِ نہٕ یِتھَے یہِ سرٹیفکیٹ۔ سردار چھُ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مگر مےٚ اگر یہِ نجاتٕچ سرٹیفکیٹ حٲصِل چھِ کرٕنۍ، پانو چھُم انصب، میانہِ خٲطرٕ چھُ بہتر تہٕ افضل۔ رٹہٕ تِہُنٛدُے دوٗد مانو، بہٕ تہِ گژھٕ تُہٕنٛدِ خاندانَس سۭتۍ منسلک، بہٕ تہِ کرٕ تُہٕنٛز اطاعت تہٕ تِہُنٛد رحمتُک تہٕ تِہنٛدِ فضلُک تہٕ کرمُک تہٕ تِہنٛدِ تَمہِ سند تہٕ سرٹیفکیٹُک حقدار۔ اللهم صل على محمد وآل محمد۔ در سلسلہ حسب و نسب تا حضرت آدم علی نبینا و علیہ السلام۔ گوٚو یُس اَسہِ سردار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہٕنٛدۍ اجداد اگرے أسۍ وٕچھو، تا حضرت آدم علی نبینا و علیہ السلام، تُہٕنٛدی اجداد مکرمو گوٚو سانہِ عقیدٕچ ییٚتٮ۪ن أمۍ آیین بیان کوٚرمُت زِ کِتھ پٲٹھۍ چھُ سون عقیدٕ اہلِ تشیع عقیدٕ زِ یِم زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اجداد چھِ، تِم چھِ پاک تہٕ پٲکیٖزٕ۔ تَوَے ووٚنُن در سلسلہ حسب و نسب تا حضرت آدمو تُہٕنٛدی اجداد مکرمو۔ صلوات سوٗزِو۔ اللهم صل على محمد وآل محمد۔ یِم چھِ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ خداوندا، اَسہِ کر محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم حقیقی اطاعت گزارن سۭتۍ محشوٗر۔ آمین۔ صاحب کلام کرن بیان۔ لیکھان چھا مناسب پننہِ زیوِ کلام یلہٕ ترٲوِتھ۔ پننہِ زیوِ کلام۔ یُتھ کرِ دانا، یُتھ کرِ زیوِ کلام یِتھ کرِ پانہٕ۔ چھُ باسہے حسن، چھُ باسہے حسن، عٲلما لیکھانو، عٲلما چھُ باسہے حسن، عٲلما لیکھانو۔ کیٛاہ سا؟ محمد و آل محمد اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ لیکھان ہیش خوابا حضرت عبدالمطلب، یِہنٛدِس شانس اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزِو موٗجوٗب۔ پیش خوابا حضرت عبدالمطلب علیہ السلام، معظم پیش خوابا حضرت عبدالمطلب علیہ السلام معظم۔ اما کم ٲسۍ حضرت عبدالمطلب علیہ السلام؟ محمد اکرم صلی اللہ علیہ وسلم۔ جد محمد۔ سردار چھُ سون عالمُک پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ چونکہ صاحب کرامت چھِ سردٲری بیان کران سٲنِس ٹٲٹھِس حبیب حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ پیش دپان لیکھان چھُ اکھ عٲلما باصحیح السند۔ گوٚو روایت چھِ باصحیح السند، یُس زن أمۍ صاحب کلامن و أمِس یتھ مرثی منٛز نقل چھِ کران۔ پیش خوابا حضرت عبدالمطلب علیہ السلام۔ گوٚو، یُس زن سردار اوس قبیلہ قریش، تمہِ ساتہٕ حضرت عبدالمطلب علیہ الصلوۃ والسلام، تِم چھِ خواب وٕچھان۔ مرثی نگار چھُ مرثی منٛز نقل کران۔ تِم چھِ خواب وٕچھان، مرثی نگار چھُ کِتابہِ منٛز وٕچھِتھ تمہِ پٮ۪ٹھ مرثی منٛز نقل کران، مگر چھِ یہِ روایت باصحیح السند۔ تِم کم ٲسۍ حضرت عبدالمطلب علیہ السلام؟ جد حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ سون ٹوٹھ نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، تِہُنٛد باب صٲب حضرت عبداللہ علیہ السلام، تِہُنٛد باب صٲب حضرت عبدالمطلب علیہ السلام۔ گوٚو بٕڈِ بب چھُ کٔمِس؟ سٲنِس ٹٲٹھِس حبیبس حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ تہٕ تِم چھِ خواب وٕچھان، لیکھان تٔنۍ والا حسبن، والا حسبن، تٔنۍ والا بوٗزتو، ٹٲٹھِس نبی سُنٛد لول وَنان نا، تٔمۍ والا حسبن، تٔمۍ والا بیوٗٹھ آفتاب پُشت منٛز نیران۔ بیوٗٹھ آ رسول خداے سٕنٛدیو دوستدارو، تٲنۍ والا حسبن، والا حسبن، تٲنۍ والا۔ بیوٗٹھ آفتاب پُشت منٛز نیران۔ خواب چھُ وٕچھان حضرت عبدالمطلب علیہ السلام، تٔمۍ والا حسبن۔ گوٚو قبیلُک سردار اوس، أمِس تہِ ٲس سردٲری حٲصِل۔ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وآلہ وسلم ہٕنٛدِس جدس تہِ ٲس سردٲری اَمہِ ساتہٕ حٲصِل، یُس معزز تہٕ مُکرم یِوان ماننہٕ۔ گوٚو أمۍ وٕچھ خواب۔ کیٛاہ خواب وٕچھُن؟ پُشتہٕ منٛز نیران بیوٗٹھ آفتاب۔ گوٚو یِمو وٕچھ پننہِ نسلہِ منٛز اکھ آفتابا طلوع گژھان، اکھ آفتابا طلوع گژھان۔ مگر کیٛاہ گوٚو تَمہِ آفتاب سۭتۍ؟ بوٗزتو، کوٚر عالم روشن، عالم روشن کوٚر عالم۔ بوٗزتو، کوٚر عالم روشن، کوٚر۔ گاش شٮ۪ن طرفن وٕچھ تتھ تنابو، وٕچھ تتھ تنابو۔ گاش شٮ۪ن طرفن وٕچھ تتھ۔ محمد وآل محمد۔ یہِ آفتاب طلوع چھُ گژھان در منام۔ تہٕ یِمو وٕچھ یہِ آفتاب طلوع گٔژھِتھ، اَمہِ آفتابٕچ روشنی یَتھ سٲرسٕے کائناتس جلا بخشان۔ صلوات۔ اَمہِ آفتابن کوٚر یہِ عالم روشن تہٕ منور۔ مگر اَتہِ کیٛاہ سپُد؟ یِم چھِ خواب وٕچھان۔ لیکھان تتھ آفتابس، تتھ سٲری طواف کران، سٲری طواف کران۔ تتھ سٲری۔ وٕچھان گوٚو بیدار از خوابو، وٕچھان گوٚو بیدار از۔ چاہے تِم جِنو منٛز چھِ، چاہے تِم اِنسانو منٛز چھِ، چاہے تِم حیوانو منٛز چھِ، یِم تہِ زُو زٲژ چھِ، تِم وٕچھن اتھ آفتابس طواف کران۔ کیازِ؟ روشنی بخش، عالمس روشنی بخش یہِ آفتاب۔ ظلمتس کُن چھُنہٕ کانٛہہ یژھان۔ کٲنٛسہِ وَنان، "ژےٚ چھُکھ ظلمتس منٛز"، دَپان، "یا مےٚ ووٚن ظلمتس منٛز۔" سٲری وَنان، "ظلمت گژھِ گژھٕنۍ ختم، روشنی گژھِ۔" سٲری وَنان، "علمُک نوٗر گژھِ یُن، جہالت گژھِ ختم گژھٕنۍ۔" کٲنٛسہِ وَنان، "ژٕ آسُکھ جٲہِل"، سُہ مانہِ؟ اگر سُہ آسہِ تہِ، سُہ کَرِ توتہِ تلفظ، سُہ کَرِ مُخالفت، سُہ تہِ وَنان، یہِ جہالت گژھِ ختم گژھٕنۍ۔ تہٕ تَوَے آیو سون ٹوٹھ نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ تِم آیے یَتھ دُنیاہَس، تِم کَرَن یَتھ دُنیاہَس منٛز برادری تہِ قٲیِم، برابری تہِ قٲیِم۔ اللهم صل على محمد وآل محمد۔ تہٕ یَتھ نوٗرَس چھُ یِوان طواف کرنہٕ۔ لیکھان یِم گٔے خوابہٕ منٛز بیدار۔ یُتھُے یِمو یہِ وُچھ، یِم گٔے خوابہٕ منٛز بیدار۔ چوٗنٛکہِ یِمن چھُ صیاد حٲصِل، یِم چھِ زانان خوابس چھُ کینٛہہ نتہٕ کینٛہہ تعبیٖر۔ لیکھان کرِ سجدٕ قبٲیل، سجدٕ قبٲیل کرِ سجدٕ۔ کر سجدٕ قبٲیل، کر تعبیٖر خوابو، اتھ کیٛاہ اتھ خوابس تعبیٖر۔ خواب وُچھ، اتھ خوابس چھِ یِم تعبیٖر پانے کران۔ فرماونکھ، نیرِ مےٚ نِش نوٗرا، روشن نامٕے کریام روشن۔ آسہِ فخرِ دوٗدمان، آسہِ فخرِ دوٗدمان۔ صلوات۔ کرِ دیٖن نوٗر اقتباس، کرِ دیٖن نوٗر اقتباس۔ پیٖرِ خِرد، پیٖرِ خِرد، حیران، حیران۔ نوٗرِ خۄدایو دیُت آسہِ نوٗرِ۔ یہِ آفتاب آسہِ میانہِ نسلُک فخر۔ میٲنۍ نسل آسہِ اَتھ پٮ۪ٹھ فخر کران زِ یہِ آفتاب تہِ چھا، یہِ آفتاب درٛاو سانہِ نسلہِ منٛز، سانہِ قبیٖلہٕ منٛز گوٚمُت۔ پیٖرِ خرد حیرانو، یِم زن عقلہِ ہٕنٛدۍ پیٖر آسن پننِس پانس ونان، یِم زن پننِس پانس عقلہِ ہٕنٛدۍ پیٖر آسن ونان، امہِ ساتہٕ یِم فصیح بیان تہِ آسن، تِم تہِ گژھن کتھٕ کٔلۍ۔ یِم زن کتھٕ کُتوٲلۍ آسن، تِمن گژھِ کتھ کوٚل، تِمن ہٕنٛز زبان گژھِ بنٛد۔ تیُتھ آسہِ نوٗرِ خۄدایو، تیُتھ آسہِ خالقن نوٗر سوٗزمُت یتھ دُنیاہس۔ باوصاف جلٲیِل، بیٚیہِ چھِ اوصاف بیان کران اصل نوٗر سُنٛد۔ یہِ کیُتھ نوٗر آسہِ؟ لیکھان تا قیامت اولاد، تا قیامت اولاد۔ اَکی آوازِ آسنس نوانی۔ تا قیامت اولاد۔ تتھ نوٗرس تا قیامت اولاد آسنس نوانٕے۔ تِم سادات سٲرۍ افسرو پیرِ پہنتھ۔ تِم سادات تِم سادات سٲرۍ افسرو۔ گوٚو، یِم زَن أمۍ سٕنٛزِ نسلہِ منٛز وۄنۍ برونٛہہ کُن، تِمن سارنٕے آسہِ یِوان وَننہٕ، یِم گٔے سید تہٕ سادات، یِمے گٔے سٲنۍ سردار۔ یِمنٕے چھِ سیادت حٲصِل۔ تا قیامت، گوٚو قیامتس تام آسن سٲنِس ٹٲٹھِس نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، یۄس یہِ نسل آسہِ، یہِ آسہِ پرٛزلان، یہِ آسہِ روشن تہٕ منور خالقن کٔرمٕژ۔ گوٚو محبت چھُ خالقس سٲنِس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ خدایا، اسہِ کر رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ اہلِ بیتن سۭتۍ محشوٗر۔ آمین۔ تِہنٛز غلٲمی ییٚمِس آسہِ، تٔمِس کیٛاہ چھُ بیٚیہِ ضروٗرت؟ دوٚپمَس، خدایا، اصنافِ سادات، باصنافِ سادات چھُسَے اَنان شفیع۔ بہٕ حض گۄناہگار چھُس خدایا، باصنافِ سادات چھُسَے اَنان شفیع۔ کر تم پگاہ سرخرو، کر تم پگاہ۔ دَپان، یہِ چھُ خاندان، یَتھ چھِ سردٲری حٲصِل۔ خالقن اگر سٲنۍ سردار تھٲوۍ، سٲنۍ امام تھٲوۍ، سُہ تھوٚو یِہوٚے خاندانِ محمد رسول اللہ۔ أتی وَنان صاحبِ کرام، دَپان، ییٚلہِ کریو صحیح نسل علی بجایہِ رسول سبحانی صلی اللہ علیہ وآلہ وسلم، از حکمِ خالقِ داورو، خالقِ اکبر سٕنٛدِ حُکمہٕ سۭتۍ بنایو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سون سردار، سون سردار۔ ییٚلہِ فرموو، "من كنت مولاه فهذا علي مولاه۔" یسُنٛد بہٕ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم سردار چھُس، مولا چھُس، آقا چھُس، امام چھُس، تسُنٛد چھُ یہِ علی تہِ مولا۔ اشارٕ سان، اشارٕ سان ووٚن، یہِ علی چھُ مولا، اتھٕ بُلند کٔرِتھ، دستِ مبارک حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم بُلند کٔرِتھ لُکن ہاوان، یا نا، مےٚ پتہ چھُ پانس کانٛہہ سردار، بہٕ نہ ترٛاوَن نہٕ یہِ پنُن یہِ اُمت سردارس روٚس، بہٕ بناوَن کانٛہہ سردار، مگر از آو ورُے صاحبِ کلام ونان زار زار۔ دپان یِمن سۭتۍ سردار تہِ کیٛاہ کران؟ تِمن سردارن کیٛاہ آو پیش؟ أسۍ وَدو نا، أسۍ وَدو نا دۄہس۔ غمگیٖن چھُ رسول اللہ۔ ییٚلہِ غمگیٖن آسہِ پانہٕ رسول اللہ، عام انسان سٕنٛز ذِکر۔ آیہِ امام حسین سردار پانو۔ امام حسین چھُ سردار۔ آیہِ امام حسین سردار پانو۔ صاحبِ کلام کران بیان، بے وفا یہ۔ مصیبت خانہ، مصیبت۔ یہ بے وفا دنیا، مگر کٕہٕنٛدِ خٲطرٕ چھُ بے وفا۔ یا ییٚمۍ یہِ دُنیا ترٛوومُت آسہِ، تُہٕنٛدِ خٲطرٕ، چاہے ییٚمۍ یہِ دُنیا روٚٹمُت آسہِ، تٔمۍ ترٛایو نا دُنیا۔ آیہِ امام حسین مظلوم پانو، بے وفا۔ مصیبت خانہ مصیبت۔ بے وفا دنیا، مگر چھُ مصیبت واتان۔ تیٚلہِ چھِ رنٛگہٕ رنٛگہٕ مصیبت یِوان۔ مگر کتہِ پٮ۪ٹھ چھُ؟ از آدم تا ٲخر زمانو سید ٲخر۔ حضرت آدم علیہ نبینا و علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ تا حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ مگر یہِ مصیبت یِم زن آو، یہِ مصیبت۔ صاحبِ کرام کران بیان، سب وۄنۍ ٲخر زمانہٕ، سب وۄنۍ، یہِ چھُنہ ٲخر زمانہٕ۔ سب وۄنۍ مصائب جمع۔ ویکدمو۔ سپنیکھ کٲسمہٕ۔ یِمن مسٲیِل یِم جمع گٔیہِ، یِمن گٔے تقسیٖم کٲری۔ سپنیکھ کٲسمہٕ۔ نبوت مکانو منٛز نبوت۔ خانہ نبوتس منٛز۔ مگر کیٛاہ حض گوٚو؟ کیٛاہ حض گوٚو مسٲیِل؟ ژٕ تُہۍ دیٖزیو دھیان۔ ٲخٕر کٔرِتھ آے امام حسین نو دوستدارو، ٲخٕر کٔرِتھ امام فاطمہ علیہ السلام آیہِ۔ امام حسینہِ خانہٕ مالہِ پانو زونُکھ پیش ہوت امام حسین۔ آیہِ امام حسینہِ صبر بڑِ پانو زونُکھ کورِ مول۔ امام حسین۔ حضرت امام حسین علیہ السلام اوس خان مول۔ دوٚپُن، بٔے بابا، مبارک بٔے بابا۔ بٔے بابا، بہٕ کَرٕ برداشت بٔے بابا، بہٕ چھُس سخ بوٚڑ۔ خان مالہِ پانو بوٚڑ حصہٕ۔ عالی جناب گرِ کربلا۔ امام حسین بادشاہ پہلوان۔ باغن کٔر پاسدٲری۔ دوٚپُن، ہاے، ہاے، ہاے بابا، یہِ سٲری پسنٛد بابا۔ مگر عزادارو، بیٛاکھ صبر بڑا چھُ، بیٛاکھ صبر بڑا چھُ۔ آیہِ جناب زینب اُم مصائب پاک۔ بوٚڑ حصہٕ نِیہِ نوٗرِ زہرا، بوٚڑ حصہٕ نِیہِ۔ یہِ اوس بُڈٕ تہٕ گرِ دۄد۔ پاسدٲری کٔر، ہمکٲری کٔر، أمِس صبر بڑِ جناب زینب کبریٰ۔ بہٕ ہسا بلا لگے حسین میون۔ یُتھُے آو حسین شہیٖد گوٚو، جناب زینب کبریٰ سلام اللہ علیہا۔ یہِ ووٚن بٕتھِ بٕتھِ کیٛاہ جناب زینب؟ مےٚ پنُن جامہٕ کوٚڑا پننِس سرٕ پٮ۪ٹھ بٔرِتھ، دوٚپُن، نہ، وُنہِ چھُنہٕ مےٚ کرُن۔ مےٚ کیٛاہ چھُ کرُن؟ دوٚپُن، اَتہِ کنٮ۪ن تہٕ کانن منٛز تُلُن بوٗٹھ۔ دوٚپُن، خۄدایا، یہِ سٲنۍ قۄربٲنی کرکھ نا قبوٗل؟ خۄدایا، کرکھ نا سٲنۍ یہِ قۄربٲنی قبوٗل؟ وۄنۍ اَتٮ۪تھ چھُ اخلاص سانہِ دٔلۍ۔ آیہِ جناب زینبٕنہِ صبر بڑِ پانو بوٚڑ حصہٕ نِیہِ۔ جناب زینب کبریٰ سلام اللہ۔ بس جناب زینب چھِ۔ یۄس نہٕ آفتاب ناو اوس، مردم جدا کٔرٕس بیٚنہِ لٲگۍ۔ بوٚڑ حصہٕ نِیہِ۔ یۄس بُڈِتھ گٔیے۔ اوس خدایا، شفیع چھِ یِہوٚے۔ جناب زینب کبریٰ سلام اللہ علیہا۔ خدایا، اگر نہٕ سٲنۍ دعا قبوٗل گژھنَس لایق چھِ، مگر أہٕنٛدِ برکت خدایا سٲنۍ دعا قبوٗل۔ خدایا، یِم یپٲرۍ یپٲرۍ بٮ۪مار، مدِ نظر چھِ بٮ۪مار، مدِ نظر چھِ بٮ۪مار۔ سٲنِس گامَس منٛز چھِ بٮ۪مار، ہمساین منٛز چھِ بٮ۪مار، عزیز و اقاربن منٛز، رشتہٕ دارن منٛز چھِ بٮ۪مار، یِمن یارن دوستن محبن چھِ بٮ۪مار۔ خدایا، یِہوٚے جناب زینب کبریٰ سلام اللہ علیہا، أسیٖر ییٚمہِ أسیٖر۔ خدایا، تمامن بٮ۪مارن کر پننہِ دواخانہٕ دوا۔ حاضریٖنو منٛز یُس بٮ۪مار، تس تہِ بخش پننہِ دواخانہٕ دوا۔ بس، یہِ ٲس جناب زینب کبریٰ سلام اللہ علیہا۔ أمِس کرو سلام۔ صلی اللہ علیک یا مظلومہ، صلی اللہ علیک یا شہیدہ، صلی اللہ علیک یا شہیدہ۔ ابنة الحسين، يا زينب بنت علي المرتضى۔ یِہنٛدِس ناوَس کٔرِو ہدیہٕ اکھ صلوات۔